یوسف علیہ السلام اوس جوان، خوٗبصوٗرت تہِ اوس، حسیٖن تہِ اوس، تنہٲیی اندر تہِ ٲس۔ یعنی تِم تمام چیٖز ٲسۍ میسر یتھ منٛز انسان گۄناہ ہیٚکہِ کٔرِتھ۔ تنہٲیی اندر تہِ ٲسۍ۔ گۄنہُک اوس پوٗرٕ موقعہٕ۔ خاتوٗن آیہِ برونٛہہ کنہِ، پنُن پان کوٚرُن پانے پیش، میٲنۍ ضروٗرت کٔرِو پوٗرٕ۔ سبحان اللہ۔ یوسف علیہ السلامو کیٛاہ ووٚننس؟ فرمس، قال معاذ اللہ، بہٕ چھُس رۄبس کھوژان، مےٚ چھُ رۄبہٕ سُنٛد خوف۔ اے خاتوٗن، بہٕ چھُس اللہ تعالیٰ ہس کھوژان۔ قال معاذ اللہ، رۄب سٕنٛز پناہ۔ خواہش ٹھُکرٲوٕکھ، قٲد روزُن کوٚرُکھ قبوٗل، مگر نفسس برونٛہہ کنہِ جُکیو نہٕ یوسف علیہ السلام۔ پیغمبر سٕنٛدِ خٲطرٕ چھُ عصمت آسُن ضروٗری۔ اوے چھُ علماء مفسرین فرماوان، یِم مولوی آسن، امام آسن، خطیب آسن، یِم داعی آسن تۄہہِ اندر، یِم پننٮ۪ن محلن منٛز آسن دپان، اسہِ چھُ اکھ ناو اکھ، أسۍ چھِ أکِس جماعتس سۭتۍ وابستہٕ، أکِس منہجس سۭتۍ وابستہٕ، تِہنٛدِ خٲطرٕ چھُ عصمت ضروٗری۔ تِم گژھن با کردار آسٕنۍ، تِم گژھن با حیا آسٕنۍ، نتہٕ کَرِوٕ نہٕ تِہُنٛد دعوت اثر۔ مولوی سٕنٛدِ خٲطرٕ چھُ عصمت لٲزم۔ گنٹہٕ وادن بیٹس پٮ۪ٹھٕے بِہُن، فٹ بالہِ پٮ۪ٹھٕے بِہُن، والی بالہِ پٮ۪ٹھٕے بِہُن، گیمن پٮ۪ٹھٕے بِہُن۔ أسۍ چھِ صرف یی کرنہِ آمٕتۍ دُنیاہس منٛز۔ گِنٛدان کتِکۍ تام، زینان کتِکۍ تام، وقت برباد کران کتِکۍ تام۔ ژےٚ چھے راتس راوان نِندٕر، دۄہلہِ راوان سکوٗن، نہ گرِچ کٲم، مول تہِ ناراض، موج تہِ ناراض۔ یپٲرۍ زمیٖندٲری عروٗجس پٮ۪ٹھ، ژٕ چھُکھ نِلندرِس بیٚہوان دۄہس۔ وقتٕچ قدر۔ اتھ وقتس منٛز ہیٚچھِو صحیح علم۔ وخلق منها زوجها وبث منهما رجالا كثيرا ونساء واتقوا الله الذي تساءلون به والأرحام إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا. يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. ألا فإن خير الحديث كتاب الله، وخير الهدي هدى محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، ألا وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله تعالى وتبارك في الكلام المجيد والفرقان الحكيم بعد أعوذ بالله من الشيطان الرجيم: قل للمؤمنين يغضوا من أبصارهم ويحفظوا فروجهم، ذلك أزكى لهم، إن الله خبير بما يصنعون. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم اجعل القرآن ربيع قلوبنا ونور أبصارنا وشفاء صدورنا. اللهم اشفنا واشف أمراض الحاضرين. اللهم اشفنا واشف أمراض الغائبين. اللهم أعتق رقابنا ورقاب آبائنا وأمهاتنا وإخواننا من النار. اللهم اسقنا غيثا مغيثا نافعا غير ضار عاجلا غير آجل مريئا مريئا. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين. آمين يا رب العالمين. ییٚمہِ شب قبوٗل گٔژھتن میونُے دعا خدایا۔ از کر تہٕ پوٗرٕ میٲنی دل کی مدعا خدایا۔ ییٚمہِ شب قبوٗل گٔژھتن میونُے دعا خدایا۔ بوزُم ژٕ آہ و زٲری، چھے نا ژےٚ تاجدٲری۔ بوزُم ژٕ آہ و زٲری، چھے نا ژےٚ تاجدٲری۔ بخشُم مےٚ از ژٕ سٲری کٔرمٕتۍ خطا خدایا۔ از کر تہٕ پوٗرٕ میٲنی دل کی مدعا خدایا۔ زانٛہہ کٲنٛسہِ پٮ۪ٹھ مہٕ ترٛاوُم پننُے غلام تھاوُم۔ زانٛہہ کٲنٛسہِ پٮ۪ٹھ مہٕ ترٛاوُم پننُے غلام تھاوُم۔ ہر ساتہٕ مے ژٕ ہاوُم اصلٕچ وتھا خدایا۔ از کر تہٕ پوٗرٕ میٲنی دل کی مدعا خدایا۔ حمد و ثنا، بزرگی و برتری رب العالمینس حق تہٕ سزاوار۔ خطبُک آغاز کرو أسۍ علامہ سعدی رحمت اللہ علیہ سٕنٛدِ ییٚمہِ فرمان سۭتۍ۔ تِم کرن بیان، اللہ تعالیٰ چھُ پننِس ذاتس اندر، پننٮ۪ن اسماء و صفاتن اندر، پننٮ۪ن افعالن اندر تنہا تہٕ یکتا۔ نہ چھُ اللہ تعالیٰ ہس ذاتس اندر کانٛہہ شریٖک، نہ کانٛہہ ہم نام، نہ کانٛہہ ہمسر، نہ تس علاوٕ کانٛہہ خالق کائنات، نہ تس علاوٕ کانٛہہ مدبر کائنات، نہ کانٛہہ قادر، نہ کانٛہہ قیوم۔ عبادتُک حقیقی مستحق صرف ذات پاک حضرت اللہ جل شانہ جل ذکرہ۔ مخلوق اندر اللہ تعالیٰ ہس کانٛہہ عبادتس منٛز شریک کرُن، قرآن مجیدن کوٚر یہِ ظلم عظیم سۭتۍ تعبیر۔ رب فرماوان، وَإِلَٰهُكُمْ إِلَٰهٌ وَاحِدٌ، تُہُنٛد معبود چھُ معبود واحد، یس سوا نہٕ کانٛہہ معبود برحق۔ ییٚلہِ تُہۍ امہِ چیٖزُک اعتراف کٔرِو، امہِ بعد چھُ تۄہہِ پٮ۪ٹھ لٲزم بنان، تُہۍ کٔرِو إِيَّاكَ نَعْبُدُ وَإِيَّاكَ نَسْتَعِينُک عملی تفسیر پیش، عملی نمونہٕ پیش۔ ییٚلہِ تُہۍ رۄب سٕنٛزٕے ہوت عبادت کٔرِو، تٔسۍ ہوت مدد منٛگِو، أتھۍ کردارس ہایہِ صراط مستقیم ذات پاک حضرت اللہ جل شانہ جل ذکرہ۔ یِہوٚے کردار ہاونہٕ سۭتۍ انہِ اللہ تعالیٰ سانٮ۪ن دِلچٮ۪ن أچھن گاش، رۄب أنِن سانٮ۪ن دِلچٮ۪ن چشمن گاش۔ امام ابن رجب الحنبلی رحمہ اللہ فرماوان، لا شريك له في عبادته كما أنه ليس له شريك في ملكه۔ یِتھ پٲٹھۍ نہٕ اللہ تعالیٰ ہس بادشاہیتس تہٕ ملکس اندر کانٛہہ شریک، تِتھے پٲٹھۍ چھُنہٕ اللہ تعالیٰ ہس عبادتس اندر تہِ کٕہٕنۍ شریک۔ رۄب تھٲیِن اَسہِ أتھۍ عقیٖدس پٮ۪ٹھ یوٚتام زِندٕ چھِ، موت تہِ دِیِن اللہ تعالیٰ أتھۍ عقیٖدس پٮ۪ٹھ۔ درود و سلام ٲسِن محمد رسول اللہ صلی اللہ علیہ وسلم۔ اللهم صل وسلم وبارك على نبينا وحبيبنا محمد وعلى آله وأصحابه وسلم تسليما كثيرا كثيرا۔ حمد و ثنا تہٕ درود و سلام بعد۔ عربیس اندر چھِ ونان، الشباب شعبة من الجنون۔ جوٲنی چھِ جنوٗنٕچ اکھ لٔنٛڈ اکھ۔ یِتھ پٲٹھۍ أسۍ اردوٗوس اندر تہِ چھِ بوزان، جوانی دیوانی ہے۔ پٔزۍ پٲٹھۍ چھُ یہِ اکھ طوٗفان، جذباتن ہُنٛد طوٗفان، خواہشات نفسُک طوٗفان، خود اعتمٲدی ہُنٛد طوٗفان، ضد تہٕ ہٹ دھرمی ہُنٛد طوٗفان۔ اتھ طوٗفانس اندر نفس پنُن قابوٗ کرُن چھُ سٮ۪ٹھاہ مُشکِل، مگر بڑٕ قۭمتی کٲم۔ عمرِ ہٕنٛز بُنیاد چھِ جوٲنی۔ یِم عادات و اطوار تُہۍ از اپنٲیِو، مستقبلس اندر تُہنٛدِ شخصیتُک ڈھانچہٕ کرن یِمے طے۔ نوجوٲنی اندر چھُ گۄنہن کُن کشش آسان زیادٕ۔ اتھ پیریڈس منٛز پننِس پانس پٮ۪ٹھ ضبط تھاوُن، پنُن نفس کنٹرول کرُن، یہِ چھُ سٮ۪ٹھاہ بٔڑ انعام تہٕ اللہ تعالیٰ سُنٛد فضل۔ رسول کریم صلی اللہ علیہ وسلم یِمن ستن خوش نصیب شخصن ہُنٛد تذکرٕ کٔرِتھ فرماوان، قیامت کہِ دۄہ ییٚلہِ نہٕ کٲنٛسہِ ہُنٛد سایہِ آسہِ، ستھ اشخاص آسن تِم یِمن عرش مجیدُک سایہِ کرِ عطا ذات پاک حضرت اللہ جل شانہ جل ذکرہ۔ یِمن ستن اشخاصن اندر فرمووُکھ، اکھ آسہِ سُہ جوان تہِ، ییٚمۍ پرورش آسہِ لٔبمٕژ رۄب سٕنٛز عبادت کران کران، یُس پلیومُت آسہِ رۄب سٕنٛدِس عبادتس اندر۔ ترمذیس اندر چھِ روایت، فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، ییٚلہِ قیامت بپا گژھِ، اسہِ چھُ یقین اتھ پٮ۪ٹھ قیامت گژھِ بپا۔ قیامت خود بتائے گی قیامت کیوں ضروری تھی۔ اسہِ چھُ یقین اتھ پٮ۪ٹھ قیامت گژھِ بپا، میزان گژھِ قٲیِم، جنت تہٕ جہنم یی اننہٕ، پُل صراط کرِ اللہ تعالیٰ قٲیِم، ییٚمہِ پٮ۪ٹھ گُزرُن آسہِ اَسہِ سارنٕے، چاہے نیک آسن، چاہے نافرمان آسن، نیک آسن یا بد آسن، پرہیزگار آسن یا پرہیزگار آسن نہٕ، سارنٕے چھُ پُل صراط پٮ۪ٹھ گُزرُن۔ کٔرِن اللہ تعالیٰ سُہ سفر اَسہِ سہل تہٕ آسان۔ دِیِن یَتھ جماعتس اللہ تعالیٰ تار۔ اللہ تعالیٰ دِیِن یور یِنہٕ والٮ۪ن تار، یور نہٕ یِنہٕ والٮ۪ن تار۔ آمین یا رب العالمین۔ ییٚلہِ قیامت بپا گژھِ، نبی رحمت صلی اللہ علیہ وسلم کرن بیان، قیامت کہِ دۄہ کرِ اللہ تعالیٰ بندس عمرِ متعلق سوال۔ اللہ تعالیٰ کرِ پرٛٮ۪تھ أکِس بندس عمرِ متعلق سوال۔ عمر کتہِ سا گُزٲرٕتھ؟ اور عمرِ اندر یُس خاص اکھ حصہٕ چھُ، خاص عمرِ ہُنٛد یُس پیریڈ چھُ، یعنی جوٲنی، خاص طور پٲٹھۍ آسہِ جوٲنی متعلق سوال، یہِ کتہِ کٔرٕتھ صرف؟ یہِ جوٲنی کتہِ گُزٲرٕتھ؟ یہِ حدیث چھُ ییٚمہِ کتھِ ہٕنٛز دلیل، جوٲنی چھُ قۭمتی سرمایہِ، اتھ سرمایس کٔرِو رٲچھ۔ اسہِ پزِ جوٲنی منٛز حفاظت کرٕنۍ۔ کتھ پزِ حفاظت کرٕنۍ؟ نمبر 1، یِہوٚے چھُ سون موضوع، یہِ بنٲو مےٚ صرف امِچ بُنیاد۔ اسہِ پزِ جوٲنی منٛز حفاظت کرٕنۍ، نمبر 1، پننِس ایٖمانس تہٕ پننِس عقیٖدس۔ پننِس ایٖمانس تہٕ پننِس عقیٖدس پزِ جوٲنی منٛز حفاظت کرٕنۍ۔ جوٲنی منٛز چھُ دِل تیزی سان اثر کران قبوٗل۔ اوے چھُ علماء حق تۄہہِ رُکاوان فلٲنۍ سُنٛد بوزنہٕ نِش، فلٲنۍ سُنٛد بوزنہٕ نِش۔ ییٚلہِ کہِ تُہُنٛد کاؤنٹر آرگیومنٹ چھُ آسان، أسۍ کیازِ ہٮ۪کو نہٕ بوٗزِتھ؟ یِم تہِ چھُ قرآن و سُنتٕے ونان۔ علماء چھِ اوے رُکاوان، دپان جوٲنی منٛز چھُ دِل انسان سُنٛد اثر کران جلدی قبوٗل۔ یہِ ونی ژور پانٛژھ کتھٕ رٕژٕ تہِ، مگر امہِ پتہٕ ونی اکھ تِژھ کتھ ییٚمہِ سۭتۍ چون دِل مُتٲثر گژھِ، چون دٮ۪ماغ مُتٲثر گژھِ۔ یہِ ونہِ حدیث، حدیثن ہُنٛد نمبر تہِ کرِ بیان۔ یہِ ونہِ قرآن، قرآنٕکۍ آیات تہِ کرِ بیان، آیاتن ہُنٛد نمبر تہِ ونہِ۔ اتھ حدس تام چھُ ٹھیٖک، مگر درمیانس منٛز کرِ یہِ تِژھ اکھ کتھ بیان، ییٚمہِ سۭتۍ چٲنِس عقیٖدس، ییٚمہِ سۭتۍ چٲنِس ایٖمانس خطرٕ پیٚیہِ لاحق۔ اوے چھُ علماء رُکاوان۔ جوٲنی منٛز چھُ انسان تیزی سان اثر کران قبوٗل۔ اگر تُہۍ یژھان چھِو أسۍ گٔے جوٲنی منٛز گُمرٲہی نِش بچِنۍ، پنُن ایٖمان تہٕ پنُن عقیٖدٕ چھُ مضبوٗط کرُن۔ از آسہِ واریاہو صبح پٔتۍ سورۃ الکہفٕچ تلاوت کٔرمٕژ۔ واریاہو آسہِ سورۃ الکہف پوٚرمُت۔ سورۃ الکہفُک واقعہ چھُ اَسہِ درس دِوان۔ تِمو کٔژو تام جوانو ترٛوو پنُن علاقہٕ، پنُن عیال، پنٕنۍ برادری صرف عقیٖدس حفاظت کرنہٕ باپتھ، پننِس منہجس رٲچھ کرنہٕ باپتھ۔ تِمو نیوٗ غارِ منٛز پناہ۔ اَسہِ گوٚژھ عقیٖدٕ روزُن محفوٗظ، اَسہِ گوٚژھ ایٖمان روزُن محفوٗظ۔ رۄب کٔرِن سٲنِس عقیٖدس تہٕ سٲنِس ایٖمانس رٲچھ۔ وٕچھان چھِو نا حالات کیٛاہ چھِ؟ جوٲنی منٛز کٔرِو پننِس ایٖمانس تہٕ پننِس عقیٖدس رٲچھ۔ خالد صٲب تہِ چھُ ونان، جوانا وارٕ چھِ مُژراو، ژےٚ تس تھاو ٲخری منزل۔ ژےٚ نِش توحید و سنت آو، ژےٚ تس تھاو ٲخری منزل۔ قرآن و سنتس کٔرِو رٲچھ، اتھ منہجس رٲچھ، اتھ طریٖقس کٔرِو رٲچھ۔ ژےٚ نِش توحید و سنت آو، ژےٚ تس تھاو ٲخری منزل۔ چٲنۍ ذمہ دٲری ژٕ تُل رٔچھِ، رٔچھ محمد مصطفیٰ سٕنٛدِ پاک دیٖنُک ژونگ۔ یِہے چھِ چٲنۍ ریسپانسبلٹی، پنٕنۍ ذمہ دٲری چھِ سمجھٕنۍ۔ أسۍ آے نہٕ یور گپ شپ کرنہٕ خٲطرٕ کینٛہہ، یِتھ پٲٹھۍ زن واریاہن ہُنٛد زندگی چھُ انجوائمنٹُک ناو۔ Life is not all about enjoyment. أسۍ چھِ أکِس ذمہ دٲری تحت یتھ دُنیاہس اندر سوزنہٕ آمٕتۍ۔ ژٕ تُل رٔچھِ رٔچھ محمد مصطفیٰ سٕنٛدۍ پاک دیٖنُک ژونٛگ۔ یہِ گٹہٕ زول عالمُک ژٔلراو، ژےٚ تس تھاو ٲخری منزل۔ یہِ گٹہٕ زول عالمُک ژٔلراو، ژےٚ تس تھاو ٲخری منزل۔ ژےٚ نِش توحید و سنت آو، ژےٚ تس تھاو ٲخری منزل۔ یاد چھُ تھاوُن، مرُن زیُن خالقس تامتھ، خبر چھا واتہِ کر آلو۔ زندگی ہٕنٛدۍ یِم کٔژتام ؤری، زندگی ہٕنٛدۍ یِم کٔژتام ؤری، کٲنٛسہِ 30، کٲنٛسہِ 40، کٲنٛسہِ 50، کٲنٛسہِ 60، 70 گوٚو از کمال۔ یِم کٔژتام ؤری، یِم چھِ محنتٕکۍ ؤری، یِم چھِ کماونٕکۍ ؤری، یِم چھِ زادِ راہ تہٕ توشہٕ تیار کرنٕکۍ ؤری۔ مرُن زیُن خالقس تامتھ، خبر چھا واتہِ کر آلو۔ سُلے زادِ سفر سۄمبراو، ژےٚ تس تھاو ٲخری منزل۔ سُلے زادِ سفر سۄمبراو، ژےٚ تس تھاو ٲخری منزل۔ ژےٚ نِش توحید و سنت آو، ژےٚ تس تھاو ٲخری منزل۔ لُکن باوُن تہِ جانٕے گوٚو، مگر پانس تہِ سن خالد۔ لُکن باوُن تہِ جانٕے گوٚو، مگر پانس تہِ سن خالد۔ نبیَن کٲلۍ تتہِ کرِ گراو، ژےٚ تس تھاو ٲخری منزل۔ نبیَن کٲلۍ تتہِ کرِ گراو، ژےٚ تس تھاو ٲخری منزل۔ ژےٚ نِش توحید و سنت آو، ژےٚ تس تھاو ٲخری منزل۔ نوجوٲنی منٛز چھِ حفاظت کرٕنۍ نمبر 1 پننِس ایٖمانس تہٕ عقیٖدس۔ بد عقیٖدگی چھِ پننِس عروٗجس پٮ۪ٹھ۔ اور اتھ دورس منٛز ییٚمہِ ساتہٕ بد عقیٖدگی پننِس عروٗجس پٮ۪ٹھ آسہِ، ییٚمہِ ساتہٕ ایٖمانس خطرٕ آسہِ، پنُن ایٖمان بچاوُن، یہِ کوٗتاہ بوٚڑ انعام چھُ، یہِ کوٗتاہ بوٚڑ کمال چھُ۔ پننِس عقیٖدس دۄیو دۄیو اتھو رٲچھ کرٕنۍ، یہِ کوٗتاہ بوٚڑ کمال چھُ۔ نمبر 1۔ نمبر 2، پننٮ۪ن اخلاقن حفاظت کرٕنۍ جوٲنی منٛز۔ ترٛےٚ چیٖز تھٲیِو یاد۔ نمبر 1، پننٮ۪ن نظرن کرٕنۍ حفاظت۔ نظر غلط، خیال غلط، خیال غلط، عمل غلط۔ تلبیس ابلیس آسہِ تۄہہِ منٛز واریاہو کِتاب پٔرمٕژ۔ تۄہہِ چھا پتہ جوانس کِتھ پٲٹھۍ چھُ شیطان تلبیس کران؟ أمِس چھُ گۄڈٕ یہِ نظرن پٮ۪ٹھ کران حملہٕ۔ مؤلف چھُ لیکھان، ییٚلہِ شیطانس کانٛہہ چھُ ہلاک آسان کرُن، أمِس پٮ۪ٹھ چھُ یہِ زٕ بجہِ تیٖرٕ آزماوان۔ رۄبا، امہِ آزمٲیشہِ نِش دِ اَسہِ نجات۔ یِم چھِ زٕ بجہِ تیٖرٕ شیطان سٕنٛز۔ گۄڈٕنِچ تیٖر، سۄ گٔے نظرِ ہٕنٛز تیٖر۔ یُس أمِس ہلاک آسہِ کرُن، یہِ چھُنہٕ أمِس پٮ۪ٹھ نظرِ ہُنٛد تیٖر چلاوان۔ یہِ شخص، یہِ جوان چھُنہٕ پننٮ۪ن نظرن پٮ۪ٹھ قابوٗ ہٮ۪کان کٔرِتھ۔ ییٚلہِ نہٕ أمِس چشمہٕ چھِ قابوٗوَس منٛز کینٛہہ، اَمیُک مطلب گوٚو خیال تہِ چھُنہٕ قابوٗوَس منٛز۔ ییٚلہِ نہٕ خیال قابوٗوَس منٛز، عملہِ پٮ۪ٹھ ہیٚکہِ نہٕ یہِ قابوٗ کٔرِتھ۔ یہِ چھُ شیطان سُنٛد ساروی کھۄتہٕ بوٚڑ تیٖر۔ وۄنۍ چھُ کینٛہَن پٮ۪ٹھ اللہ تعالیٰ پنٕنۍ حفاظت کران، کینٛہَن چھُ رۄب محفوٗظ تھاوان، تِم چھِ چشمن کران رٲچھ۔ تۄہہِ چھا پتہ شیطان کُس دوٚیِم تیٖر، ساروی کھۄتہٕ خطرناک تیٖر، یتھ متعلق پانے چھُ شیطان ونان، یہِ چھُ میون نصف ہتھیار، نصف ہتھیار چھُ مےٚ یِہوٚے۔ سُہ گوٚو، أمِس چھُ زنہِ ہٕنٛدِس تیٖرِ سۭتۍ آزماوان یہِ شیطان۔ أمِس چھُ زنٮ۪ن ہٕنٛدِس فتنس منٛز مبتلا کران۔ امہِ فتنہٕ تل چھُ پتہٕ کھال کانٛہہ بٔچِتھ ہٮ۪کان۔ یِم چھِ شیطان سٕنٛدۍ بٔڑۍ زٕ تیٖر۔ اوے کوٚر مےٚ عرض، پننٮ۪ن اخلاقن حفاظت کرٕنۍ جوٲنی اندر۔ نمبر 1، نظرن کرٕنۍ رٲچھ۔ نظر غلط، خیال غلط، خیال غلط، عمل غلط۔ نمبر 2، پننِس حیاہس کرٕنۍ رٲچھ۔ پننِس حیاہس کرٕنۍ رٲچھ۔ یوسف علیہ السلام اوس جوان۔ سورۃ الیوسف۔ یوسف علیہ الصلوۃ والسلام اوس جوان۔ تۄہہِ تہٕ مےٚ ہیوٗ خوٗبصوٗرت تہِ اوس نہٕ کینٛہہ۔ نبی کریم صلی اللہ علیہ وسلمو کوٚر پننِس بٲیِس یوسف علیہ السلامس سۭتۍ ملاقات۔ یہِ ملاقات چھو پتہ کر کوٚرُکھ؟ معراج کِس موقعس پٮ۪ٹھ کوٚر أمِس پننِس بٲیِس سۭتۍ ملاقات محمد رسول اللہ صلی اللہ علیہ وسلم۔ صحابن فرمووُکھ، مےٚ کوٚر یوسف علیہ السلامس سۭتۍ ملاقات، تِمو کوٚر عرض، تٔمۍ سٕنٛدِ حُسنٕکۍ چھِ زبردست چرچہِ، تِم کۭتیاہ خوٗبصوٗرت۔ فرمووُکھ، دُنیہُک نصف حُسن چھُ رۄبن دیُتمُت یوسف علیہ السلامس۔ یوسف علیہ السلامس چھُ رۄبن دیُتمُت دُنیہُک نصف حُسن۔ سورہ یوسف چھُ گواہ۔ مصرچو خاتوٗنو وُچھ یوسف علیہ السلام، تِمو ووٚن، "ما ھذا بشرا"، یہِ چھُنہٕ اِنسان کینٛہہ، یہِ چھُ ملک، یہِ چھُ فرشتہٕ۔ چونکہ فرشتہٕ چھُ نوٗرٲنی مخلوق آسان، تِمے ہوت ہیٚکن یوٗت خوٗبصوٗرت ٲسِتھ، یوٗتاہ خوٗبصوٗرت اوس سیدنا یوسف علیہ السلام۔ حالانکہ جابر رضی اللہ عنہن ووٚن، 14ہمہِ زوٗنہِ منٛز چھُ داغ، مگر تُہنٛدِس رویہِ مُبارکس منٛز چھُنہٕ داغ، تُہُنٛد رویہِ مُبارک چھُ بہتر۔ نبی رحمت علیہ السلام ٲسۍ زیادٕ حسیٖن تہٕ جمیٖل۔ انس رضی اللہ عنہ فرماوان، بہٕ اوسُس رویہِ مُبارکس کُن منٛز تراوان ژوٗرِ ژوٗرِ نظر، مےٚ اوس باسان اتھ رویہِ مُبارکس منٛز چھُ آفتاب گردش کران۔ یہِ اوس حسن و جمالُک معاملہٕ۔ شمائل ترمذی گژھِ پرٕنۍ نبی علیہ الصلوۃ والسلام سُنٛد حسن زاننہٕ خٲطرٕ۔ نبی علیہ السلام سٕنٛدۍ شمائل گژھن پرٕنۍ۔ یوسف علیہ السلام اوس جوان، خوٗبصوٗرت تہِ اوس، حسیٖن تہِ اوس، تنہٲیی اندر تہِ ٲس۔ یعنی تِم تمام چیٖز ٲسۍ میسر یتھ منٛز انسان گۄناہ ہیٚکہِ کٔرِتھ۔ تنہٲیی اندر تہِ ٲسۍ۔ گۄنہُک اوس پوٗرٕ موقعہٕ۔ خاتوٗن آیہِ برونٛہہ کنہِ، پنُن پان کوٚرُن پانے پیش، میٲنۍ ضروٗرت کٔرِو پوٗرٕ۔ سبحان اللہ۔ یوسف علیہ السلامو کیٛاہ ووٚننس؟ فرمس، قال معاذ اللہ، بہٕ چھُس رۄبس کھوژان، مےٚ چھُ رۄبہٕ سُنٛد خوف۔ اے خاتوٗن، بہٕ چھُس اللہ تعالیٰ ہس کھوژان۔ قال معاذ اللہ، رۄب سٕنٛز پناہ۔ خواہش ٹھُکرٲوٕکھ، قٲد روزُن کوٚرُکھ قبوٗل، مگر نفسس برونٛہہ کنہِ جُکیو نہٕ یوسف علیہ السلام۔ پیغمبر سٕنٛدِ خٲطرٕ چھُ عصمت آسُن ضروٗری۔ اوے چھُ علماء مفسرین فرماوان، یِم مولوی آسن، امام آسن، خطیب آسن، یِم داعی آسن تۄہہِ اندر، یِم پننٮ۪ن محلن منٛز آسن دپان، اسہِ چھُ اکھ ناو اکھ، أسۍ چھِ أکِس جماعتس سۭتۍ وابستہٕ، أکِس منہجس سۭتۍ وابستہٕ، تِہنٛدِ خٲطرٕ چھُ عصمت ضروٗری۔ تِم گژھن با کردار آسٕنۍ، تِم گژھن با حیا آسٕنۍ، نتہٕ کَرِوٕ نہٕ تِہُنٛد دعوت اثر۔ مولوی سٕنٛدِ خٲطرٕ چھِ عصمت لٲزِم، داعی سٕنٛدِ خٲطرٕ چھِ عصمت لٲزِم۔ یہِ گژھِ گۄڈٕ کیریکٹٲرڈ آسُن، تیٚلے تھایہِ أمۍ سٕنٛز کتھ وزن، نتہٕ چھِ أمۍ سٕنٛز کتھ بے وزن، بے معنی۔ یہِ بوزی نہٕ کانٛہہ، نہ کرِ یہِ اثرٕے أمۍ سٕنٛز کتھ۔ صحابہ ٲسۍ منٛزٕ کران نصیحت پانہٕ ؤنۍ، اتقوا اللہ، رۄبس کھوٗژِو۔ ییٚمِس نصیحت ٲسۍ کران، سُہ اوس تراوان چشمہٕ اوٚش۔ یہِ اکھ لفظ بوزنہٕ سۭتۍ، اتقوا اللہ، أسۍ چھِ بار بار تۄہہِ ونان، اتقوا اللہ، رۄبس کھوٗژِو۔ اثر کٔمِس؟ اصل چھُنہٕ یہِ اثر سانے کتھِ منٛز، توے چھنہٕ یہِ میٲنۍ کتھ تُہنٛدِس دِلس پٮ۪ٹھ اثر کران کینٛہہ۔ بات جو دل سے نکلتی اثر رکھتی ہے، پر نہیں قوت پرواز مگر رکھتی ہے۔ یوسف علیہ السلام جُکیو نہٕ نفسس برونٛہہ کنہِ کینٛہہ۔ پننٮ۪ن اخلاقن کٔرِو حفاظت، گۄڈٕ نظرِ، پتہٕ پننِس حیاہس۔ نمبر 3، زنا تہٕ فحاشی نِش روٗزِو دوٗر۔ زنا چھُ واریاہ زیادٕ عام، فحاشی چھُ واریاہ زیادٕ عام، امہِ نِش روٗزِو دوٗر۔ ییٚلہِ کُنہِ ساتہٕ یُتھ ہیوٗ موقعہٕ آسہِ نا میسر یِوان، کیازِ أسۍ چھِ آرٹیفیشل انٹیلیجنس کِس زمانس منٛز روزان، ییٚتہِ چھِ یِتھۍ موقعہٕ أکِس انسانس دۄہس منٛز 100 لٹہِ میسر یِوان۔ کُنہِ ساتہٕ چھُ انسان پننہِ ضروٗرت مُطابق فون کھولان، کینٛہہ انفارمیشن چھِ آسان انٹرنیٹ پٮ۪ٹھ کرٕنۍ، تیٚلہِ تہِ چھُ اَتہِ اِنسانَس برونٛہہ کَنہِ سۄ فحاشی یِوان، حالانکہِ یہِ چھُ آسان رٕتیو اِنٹٮ۪نشَنو گوٚمُت اور۔ أمِس چھِ رٕتۍ اِنٹٮ۪نشَنٕز آسان، أمِس چھِ رٕژ نیت آسان، أمِس چھُ رُت جانکٲری آسان ضروٗرت، تیٚلہِ تہِ چھُ یہِ فحاشی منٛز پھسان، گۄنہَس منٛز پھسان۔ أسۍ چھِ آرٹیفِشل انٹیلیجنس کِس زمانس منٛز روٗدمُت، ییٚتہِ زِنا کرُن سہل چھُ، ییٚتہِ فحاشی منٛز پیوٚن سہل چھُ۔ زِنا نِش بٔچِو، فحاشی نِش بٔچِو۔ تِمن غار والٮ۪ن ہُنٛد قصہٕ کٔرِو یاد، یِم غارس منٛز بیٖٹھۍ، پلہٕ آو ؤسِتھ، پتہٕ أنِکھ پنٕنۍ پنٕنۍ عمل وسیٖل۔ تِمو منٛز أنۍ أکۍ یِہے عمل وسیٖل، مےٚ ہسا دیُت اَکہِ دۄہ أکۍ خاتوٗنہِ گۄناہ کرنٕچ دعوت۔ تٔمِس پیٚیہِ ضروٗرت کیٛاہ تام، مےٚ دیُتُس رقم، پتہٕ تھوٚو مےٚ تٔمِس نیب پھلٲنۍ دۄہ یِزِ۔ أسۍ ییٚلہِ دۄشوے وٲتۍ، تٔمۍ ہیوٚت وَدُن، مےٚ دوٚپُس، "ژٕ کیٛازِ وَدان؟" تٔمۍ ووٚن، "رۄبَس کھوژ۔" مےٚ دوٚپُس، "گژھ خاتوٗن، بہٕ کھوٗژُس رۄبَس، مےٚ ترٛٲوٕکھ ژٕ یَلہٕ۔" زِنا کرن وول، فحاشی اندر مبتلا میون بوے، میٲنۍ بیٚنہِ، اَسہِ چھُنہ رۄب سُنٛد خوف کِہیٖنۍ؟ اَسہِ چھُنہ اللہ تعالیٰ سُنٛد خوف؟ اللہ تعالیٰ یژھِ زِنا کران کران ہیٚکہِ یہِ پکڑ کٔرِتھ، چون روح ہیٚکہِ قبض اللہ تعالیٰ کٔرِتھ۔ شراب نوشی ہٕنٛدِس حالتس منٛز کوٚر واریاہن اللہ تعالیٰ ہن روح قبض سانٮ۪ن علاقن منٛز۔ بدکٲری کران کران تہِ ہیٚکہِ اللہ تعالیٰ چون روح قبض کٔرِتھ۔ رۄب چھُ اتھ پٮ۪ٹھ قادر۔ رۄب چھُے ژےٚ مہلت دِوان، گژھ سُدھر، گژھ کر توبہٕ، گژھن پننِس پانس منٛز سُدھار۔ زِنا نِش بچِو، فحاشی نِش بچِو۔ شخص آو رسول کریم علیہ السلامس نِش، عرض کوٚرُن، مےٚ دِیِو بدکٲری ہُنٛد اجازت۔ پیغمبر صٲبس چھُ یہِ فرماوان، ضبط نبی علیہ السلام سُنٛد، یِہوٚے گژھِ داعی سُنٛد ضبط تہٕ کنٹرول آسُن۔ ییٚتہِ چھُ آسان وُنہِ داعی یَس سوال پرٛژھنَے، سُہ چھُنہٕ گۄڈٕ سوالٕے دِوان پرٛژھنہٕ۔ سُہ چھُ دَپان، "ژٕ وَنکھا مےٚ یا مےٚ کَرٮ۪کھ ژٕ سوال؟" اَسہِ چھِ انا پرستی زیادٕ سوار۔ یعنی أسۍ چھِ دَپان، "بہٕ، بیٚیہِ چھا مےٚ وَرٲے کانٛہہ؟ اَکھ وَن بہٕ، بیٚیہِ چھا کانٛہہ؟" مجلس منٛز گژھِ یاد تھاوُن، "وفوق كل ذي علم عليم"۔ میانہِ کھۄتہٕ تہِ چھِ تھٔدۍ آسان مجلس منٛز علمہٕ وٲلۍ۔ پرٛٮ۪تھ علمہٕ وٲلِس تھوٚد چھُ آسان بیٛاکھ علمہٕ وول۔ پنُن پان گژھِ نہٕ لوٗکن منٛز اعلیٰ سمجھُن، ساروی کھۄتہٕ حقیٖر گژھِ پنُن پان سمجھُن، ییٚلہِ مجلس منٛز آسو بِہِتھ۔ مُمکِن چھُ مجلس منٛز آسن چانہِ کھۄتہٕ چھُپے رُستُم بِہِتھ، یِمن چانہِ کھۄتہٕ فہم آسہِ، یِمن چانہِ کھۄتہٕ علم آسہِ، یِمن چانہِ کھۄتہٕ زیادٕ عمل آسہِ۔ ژےٚ کیٛاہ چھُے پنُن پان باسان؟ ژٕ چھُکھ عٲمِل کُس تام؟ نبی علیہ السلامس نِش آو شخص، عرض کوٚرُن، "مےٚ دِ بدکٲری ہُنٛد اجازت یا رسول اللہ صلی اللہ علیہ وسلم۔" اگر آز مجلس منٛز مولوی صٲبس یُتھ کانٛہہ سوال کرِ، سُہ مارِ تٔمِس أتی۔ گۄڈٕ دی نہٕ تٔمِس عوام تھوٚدُے وۄتھنہٕ، تٔمِس دِیَن نہٕ سوالٕے کرُن۔ پتہٕ اگر کُنہِ جایہِ یِژھ فریڈم آسہِ، یِژھ آزٲدی آسہِ، ییٚتہِ أمِس سوالُک موقعہٕ دِیَن، پتہٕ دُتکارن أمِس پوٗرٕ زندگی لوٗکھ، "ژےٚ کیٛاہ سوال کوٚرُتھ؟" أمِس کڑن أٹۍ أٹۍ، "ہے، پھلٲنۍ کوٚر یِتھ پٲٹھۍ سوال۔" یہِ چھَنہٕ سہل کتھ۔ رسول کریم علیہ السلامس چھُ جوان ونان، "مےٚ دِ بدکٲری ہُنٛد اجازت۔" امیُک مطلب گوٚو، أمِس جوانس ٲس شاید ضروٗرت امہِ چیٖزٕچ۔ أمِس اوس خواہشن ہُنٛد غلبہٕ۔ نبی علیہ الصلوۃ والسلام ٲسۍ نبض شناس۔ تِم ٲسۍ مرضُک صحیح انداز لگٲوِتھ مرضس علاج کران۔ اَسہِ چھَنہٕ گۄڈٕ پانس پتہٕے ییٚمِس شخصس کیٛاہ دود چھُ، أمِس کتھ چھُ علاج کرُن۔ نبی علیہ السلامس نِش آو شخص اکھ، عرض کوٚرُن، "یا رسول اللہ صلی اللہ علیہ وسلم، ان رجلا قال للنبي اوصني قال لا تغضب، فردد مرارا قال لا تغضب۔" شخص آو، عرض کوٚرُن، "مےٚ کٔرِو نصیحت۔" پیغمبر صٲب ہیٚکہِ ہے أمِس کانٛہہ تہِ نصیحت کٔرِتھ؟ رۄبس کھوژ، ایمان ان، نماز پَر، زکوٰۃ دِ، حج کر، عمل کر۔ فرموس، "لا تغضب، ژٕ ٲسۍ نہٕ شرارت کران کینٛہہ۔" بعض محدثین چھِ فرماوان، أمِس شخصس متعلق ٲس نبی علیہ السلامس شاید جانکٲری گۄڈے، یہِ چھُ شرارت، یہِ چھُ کتھ کتھِ پٮ۪ٹھ شرارت کران۔ فرموس، "لا تغضب، ژٕ ٲسۍ نہٕ شرارت کران کینٛہہ۔" فردد مرارا، أمۍ کوٚر اصرار مزید امہِ ورٲے کینٛہہ نصیحت، "لا تغضب، ژےٚ چھے اکٲے نصیحت، ژٕ ٲسۍ نہٕ شرارت کران کینٛہہ۔" نبی علیہ السلام ٲسۍ وٕچھان ییٚمِس کیٛاہ دود چھُ، علاج ٲسِس کران بیان۔ اَسہِ چھُنہٕ دادیُک تشخیٖصٕے آسان، اَسہِ چھَنہٕ پَیی آسان دود کیٛاہ چھُ۔ ییٚتہِ چھِ معاشرس منٛز 50 بٮ۪مارِ وٕنکیٚس۔ ییٚتہِ چھِ زارٕچ ساروی کھۄتہٕ بٔڑ بٮ۪مٲرۍ۔ اَسہِ کوٚر اَتھ ممبر و محرابن پٮ۪ٹھ کوٚر اَسہِ زبردست اَمیُک بیان، ہے، زار مسا گِنٛدنی لڑکہٕ، متبادل چھُ یی نہٕ اَسہِ نِش۔ ییٚتہِ چھُ سورُے ساوُتھ کشمیر، سورُے، خصوٗصاً سٲنۍ جوان، یِم چھِ پنُن وقت ژھٕنان بیجا کامٮ۪ن منٛز ضایع کٔرِتھ۔ أسۍ زن دپہاو یِمن بدل کینٛہہ کٔرِو، اسا اسہِ نِش کیٛاہ متبادل چھُ؟ اَسہِ چھَنہٕ ڈسٹرکٹ بجبیارہس منٛز وٕنکیٚس کانٛہہ دیٖنی لایبریری کِہیٖنۍ، نہ چھُ کانٛہہ دیٖنی ریسورس سینٹر یوٚتَن أسۍ جوان نِمہون یہِ پرناوُن۔ کُنہِ کُنہِ جایہِ چھُ قٲیِم، سُہ چھُ آلموسٹ بنٛدٕے آسان۔ اَسہِ چھُنہٕ متبادل تہِ کِہیٖنۍ، اَسہِ چھِنہٕ کاونسلنگ سینٹرز کِہیٖنۍ، اَسہِ چھِنہٕ پننہِ جایہِ تِم ریسرچ سینٹر ییٚتٮ۪ن أسۍ جدیٖد مسٲیلن ہٮ۪کو جوانس تشفی بخش جواب دِتھ۔ اَسہِ چھِی نہٕ، أسۍ چھِ لیک کران یہِ۔ پتہٕ چھُ جوان اَکہِ فِکرِ ہُنٛد شِکار گژھان، بیٚیہِ فِکرِ ہُنٛد شِکار گژھان، اَکہِ کامہِ بیٚیہِ کامہِ ہُنٛد شِکار گژھان۔ خٲر، بہٕ اوسُس عرض کران، نبی علیہ السلامس نِش آو شخص، مےٚ دِ زِنہُک اجازت یا رسول اللہ صلی اللہ علیہ وسلم۔ نبی علیہ السلام وُچھ کِتھ پٲٹھۍ فرموس بٮ۪مارِ ہُنٛد۔ نبی علیہ السلام صحیح انداز کیٛاہ لگوو، اَمہِ پتہٕ کیٛاہ ووٚنہس علاج۔ فرموس، ژٕ چھُکھ ژھانڈان زِنہُک اجازت، ژٕ کرکھا پسند چانہِ ماجہِ سۭتۍ کرِ کانٛہہ بدکٲری؟ أمۍ کوٚر عرض، ہرگز نہٕ یا رسول اللہ صلی اللہ علیہ وسلم۔ فرموس، ییٚمِس سۭتۍ ژٕ زِنہُک اجازت چھُکھ ژھانڈان، سۄ آسہِ کٲنٛسہِ ہٕنٛز موج۔ یی چھُ یاد تھاوُن میانیو جوانو۔ ییٚمِس سۭتۍ أسۍ زِنہٕچ خٲہِش چھِ تھاوان، سۄ چھِ یا تہِ کٲنٛسہِ ہٕنٛز موج، یا چھِ کٲنٛسہِ ہٕنٛز کوٗر، یا چھِ کٲنٛسہِ ہٕنٛز بیٚنہِ، یا چھِ کٲنٛسہِ ہٕنٛز پۄپھ، یا چھِ کٲنٛسہِ ہٕنٛز ماس۔ ییٚلہِ نہٕ ژٕ پننٮ۪ن رشتہٕ دارن متعلق یہِ چیٖز پسند کرکھ، ژٕ کِتھ پٲٹھۍ کرکھ بیٚین ہٕنٛدٮ۪ن رشتہٕ دارن متعلق یہِ چیٖز پسند؟ عزیزو، اخلاقن پننٮ۪ن کٔرِو حفاظت، نظرن، حیاہس، زِنا نِش دوٗر، فحاشی نِش دوٗر۔ سورۃ النورس منٛز چھُ رب فرماوان، "قل للمؤمنین یغضوا من ابصارہم ویحفظوا فروجہم ذلک ازکی لہم ان اللہ خبیر بما یصنعون۔" یا رسول اللہ صلی اللہ علیہ وسلم، مومن مردن کٔرِو حکم، تِم تھاون پننہِ نظرٕ جُکٲوِتھ، بیٚیہِ کرن حفاظت پننٮ۪ن شرمگاہن۔ یِہوٚے چھُ پاکیزٕ طریٖقہٕ۔ یہِ کینٛژھا تِم کرن، رب چھُ باخبر تمہِ نِش۔ رب چھُنہٕ بے خبر، رب چھُ باخبر تمہِ نِش۔ نمبر 3، بُرٕ صحبت نِش بٔچِو۔ بُرٕ صحبت نِش بٔچِو۔ جوٲنی منٛز چھُ دوستان بڑٕ اثر تھاوان۔ بیٚیہِ تھٲیزیو یاد، بُرٕ دوس، بُرٕ محفل، بُرٕ محفل، بُرٕ عمل، ایمان چون تباہ۔ بُرے دوس چھُ بُرٕ محفلہِ منٛز نِوان۔ یہِ چھُ دَپان، ہتا اَکہِ دۄہ چیوٚتھ اکھ ٹھانٛڈ، پتہٕ کیٛاہ گوٚو؟ اَمہِ سۭتۍ پیٚیہِ نہٕ کانٛہہ فرق۔ ژٕ چےٚ آز اکھ چرسہٕ دامہ، کُنہِ ساتہٕ گژھِ شوقن تہِ چیوٚن۔ یہِ چھُ شوقن اکھ دام چٮ۪وان، پتہٕ چھُ أمِس یہِ زندگی ہٕنٛز عادت بنان، پتہٕ چھُنہٕ أمِس یہِ اکھ دام یلہٕ ترٛاوان، یوٚتام نہٕ أمِس یہِ برباد تہٕ تباہ کرِ۔ بُرٕ صحبت نِش بٔچِو۔ ابو داؤدس اندر فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، فرموکھ، انسان چھُ پننِس دوستہٕ سٕنٛدِس دیٖنس پٮ۪ٹھ آسان۔ یتھ دیٖنس پٮ۪ٹھ، یتھ طریٖقس پٮ۪ٹھ أمِس دوست، یہِ تہِ آسہِ تٔتھۍ طریٖقس پٮ۪ٹھ۔ اسی لیے وٕچھِو تُہۍ کٔمِس سۭتۍ چھِو دوستی کران۔ دوستن ہُنٛد انتخاب کٔرِو سوٗنٛچِتھ سمجھِتھ۔ دوستن ہُنٛد انتخاب کٔرِو سوٗنٛچِتھ سمجھِتھ۔ بُرٕ دوست چھُ کامیٲبی تہٕ تبٲہی ہٕنٛز فرق بنان۔ بُرٕ دوست چھُ کامیٲبی تہٕ تبٲہی ہٕنٛز فرق بنان۔ بُرٕ چھُے دوست، زندگی گژھِ أتھۍ سۭتۍ تباہ۔ رسول کریم علیہ السلامو کمہِ مثال سۭتۍ سمجھٲے رٕتِس دوستہٕ سٕنٛز تہٕ بُرٕ دوستہٕ سٕنٛز مثال؟ رٕتِس دوستہٕ سٕنٛز مثال، عطرِ وانٕچ مثال۔ اگر نہٕ عطر مٔلۍ تہِ ہیٚیَکھ، مُشُک لارِ۔ بُرٕ دوستہٕ سٕنٛز مثال، کھارٕ وانٕچ مثال۔ اگر نہٕ کِہیٖنۍ ہیٚیَکھ، اَتہِ لاری تیٚلہِ تہِ کیٛاہ؟ کرٛیٚہنیر لاری، ہاے لاری، ہاے اگر نہٕ لاری تیٚلہِ تہِ لاری دٕہ۔ یہِ گٔے بُرٕ دوستہٕ سٕنٛز مثال۔ سانٮ۪ن گرن منٛز گوٚو دوستانس یُتھ وقار، دوست چھُ کچنس منٛز تہِ، دوست چھُ بیٚنہِ ہٕنٛدِس کمرس منٛز تہِ، دوست چھُ ماجہِ ہٕنٛدِس کمرس منٛز تہِ۔ پرائیویٹ روٗم چھُ انسانس آسان، پننِس گرٕ بٲژ سُنٛد کمرٕ، اتھ منٛز تہِ چھُ یِوان ژٕ دوست کران دٲخل، دپان، "یہِ چھُ مےٚ دوست، مےٚ چھُ پننہِ کھۄتہٕ زیادٕ بھروسہٕ أمِس پٮ۪ٹھ۔" سیرت پَر، ژےٚ نَے سیرتٕے پٔرمٕژ، ژٕ نَے زاننٕے چھُے ہن محمد رسول اللہ صلی اللہ علیہ وسلم۔ دُپہرن درٛاے نٮ۪بر محمد رسول اللہ صلی اللہ علیہ وسلم۔ آفتاب چھُ پننِس عروجس پٮ۪ٹھ، زبردست گرم چھُ۔ دوٗر کُن پیٚیہِ نظر، اورٕ وٕچھُکھ پکان ابو بکر صدیق رضی اللہ عنہ۔ بیٚکہِ طرفہٕ پیٚیہِ نظر، اورٕ وٕچھُکھ پکان فاروق اعظم رضی اللہ۔ دۄنوَے دوس آیہِ نزدیٖک۔ نبی علیہ السلامو کوٚر پننٮ۪ن دوستن سوال، قسم چھُ رب العالمین سُنٛد، مےٚ نَے پوٚز ؤنِو، دُپہر چہِ یتھ گرمی منٛز کٔمۍ چیٖزن کٔڑِو پننیو گرو اندر نٮ۪بر؟ ییٖژاہ گرمی عربس منٛز چھُ وٕنکیٚس تہِ، یہِ چھُ معموٗل اتہِ۔ تتہِ چھِ لُکھ دۄہلہِ اکثر اندر بیٚہوان۔ أسۍ چھِنہ منٛزٕ وٕچھان تِمن سۄ وۄزٕج ڈٔج کلس پٮ۪ٹھ۔ بہٕ اوسُس منٛزٕ سونٛچان، یِمن کیٛاہ، یہِ کیٛاہ رِواجا چھُ یِمن؟ یہِ کیٛاہ کلچرا یِمن؟ کلس پٮ۪ٹھ دٔج تھاوٕنۍ۔ پتہٕ ییٚلہِ واریاہ لٹہِ موقعہٕ میلیو، اللہ تعالیٰ سُنٛد قسم چھُ مےٚ اکہِ دۄہ والد صٲبس ووٚنمُت، مےٚ دوٚپمس، "والد صٲب، آز تٔر مےٚ ییٚمہِ رُمالہِ ہٕنٛز، ییٚمہِ دَجہِ ہٕنٛز اہمیت فِکرِ۔ اصل چھِ یِم تاپہٕ نِش پننِس بٕتھِس تہٕ پننِس کلس بچاوان۔ ییٚتہِ چھُ ہیٖٹ سٹروک گژھنُک خطرٕ آسان۔ یِم چھِ اوے کلس پٮ۪ٹھ یہِ دَجہِ ہن، ییٚتہِ چھُ گرم زیادٕ، ییٚتہِ چھُنہٕ دَرنٕے انسان۔" نبی علیہ السلامو فرمو پننٮ۪ن یارن، سخت گرمی منٛز دُپہر کِس وقتس منٛز وٕنکیٚس کٔمۍ چیٖزن کٔڑِو گرِ نٮ۪بر تہٕ یور آیِو؟ یِمو کوٚر عرض، یا رسول اللہ صلی اللہ علیہ وسلم، پوٚز حض ونہو، أسۍ چھِ فاقے، اَسہِ ستٲو بۄچھِ، اَسہِ لٔج دۄشوٕنی بۄچھِ۔ أسۍ چھِ ستو سِنیو کھٮ۪وان، شُکر گُزٲری چھا؟ کُنے چھَنہٕ شُکر گُزٲری۔ نبی علیہ السلامو فرمووُکھ، "والذی نفسی بیدہ"، مےٚ تہِ چھُ رۄب سُنٛد قسم، اَمی چیٖزن کوٚڑ پننہِ گرٕ منٛز نٮ۪بر محمد رسول اللہ صلی اللہ علیہ وسلم۔ یعنی تُہۍ تہِ چھِو بۄچھِ، بہٕ تہِ چھُس بۄچھِ۔ اَمہِ پتہٕ درٛاے نبی علیہ السلام برونٛہہ برونٛہہ، پتہٕ پتہٕ چھِ پکان زٕ صحابی۔ نبی علیہ السلام گٔے أکِس انصار صحابی سُنٛد گرٕ، دروازس پٮ۪ٹھ دِتُکھ دستک۔ سیرت چھِ اَسہِ یی ہیٚچھناوان۔ أسۍ چھِ دَپان، دوستس میٲنِس گوٚو گرٕ 24 گنٹہٕ یَلہٕ، دارِ کِنۍ کڑہون دروازٕ کِنی، دروازٕ کِنۍ کڑہون دارِ کِنی، أمِس چھُ پنُن گرٕ، أمِس کُس رُکایہِ؟ واریاہن گرن منٛز گٔے پتہٕ تیٖتۍ مسٲیِل، اللہ تعالیٰ بچٲیِن۔ تِم مسٲیِل آیہِ پیش۔ نبی علیہ السلام دیُت انصار صحابی سٕنٛدِس گرس پٮ۪ٹھ دستک۔ اتہِ درٛاے انصار صحابی سٕنٛز گرٕ واجہِ۔ سیرت کیٛاہ چھِ ہیٚچھناوان؟ نبی علیہ السلامو کٔرٕس سلام، فرموس، "یہِ کتہِ چھُے گرٕ وول؟" عرض کوٚرُن، "سُہ چھُ میانہِ خٲطرٕ آب اننہِ گوٚمُت۔" یا رسول اللہ، تُہۍ أنِو تشریف، صلی اللہ علیہ۔ نبی علیہ السلام ٹھہرے أتۍ، یوٚتام أمِس انصار خاتوٗنہِ ہُنٛد گرٕ وول واپس۔ تٔمِس پیٚیہِ دوٗرے پتہٕ نظر، تٔمۍ وُچھ میانہِ گرِ نٮ۪بر کنہِ چھُ تشریف اشرف تھٲوِتھ محمد رسول اللہ صلی اللہ علیہ وسلم۔ پتہٕ چھِ سیرتن یِم الفاظ تہِ کٔرمٕتۍ درج۔ تٔمۍ تُج یِتھ پٲٹھۍ چشمہٕ آسمانس کُن، دوٚپُن، "مدیٖنس منٛز چھُنہٕ مےٚ ہیوٗ آز کٕہٕنۍ۔ میانہِ گرِ چھُ تشریف اشرف تھٲوِتھ محمد رسول اللہ صلی اللہ علیہ وسلم۔" عرض کوٚرُن، "میون مول موج لوٚگوکھ قۄربان، أژِو اندر۔" پتہٕ کٔرِن دَچھ پیش، کھٔزٕر پیش، مےٚ چھُ جب چھُم، پتہٕ مٲجن مٲرٕن ژھاوٕج اکھ تہِ مٲر، کٔرٕن ذبح، یہِ نعمت کٔرٕن نبی علیہ السلامس پیش۔ سیرت چھِ اَسہِ ہیٚچھناوان، کٲنٛسہِ ہُنٛد گرٕ گٔژھِو تُہۍ کۭتیاہ تہِ کیریکٹٲرڈ ٲسِو، اگر مرد چھِ اندر کنہِ، أژِو اندر، چھِنہٕ مرد اندر کنہِ، اندر اژنس چھُنہٕ اجازت، فتنن منٛز چھُ پٮ۪نُک خطرٕ۔ مظفر مدنی حفظہ اللہ چھُ مدیٖنس اندر اکثر لوٗکن رٹان، پتہٕ دپان، "ہے، یہِ کیٛاہ چھُتھ لوگمُت؟ ہے، عقیٖدٕ کیُتھ چھُے؟" تُہۍ ٲسِوُن اکثر وٕچھان۔ یہِ چھُ مےٚ سُہ کران واقعہ اکھ بیان۔ دوٚپُن، مےٚ چھُ مدیٖنُک دوس اکھ، یہِ تہِ چھُ عالم۔ دوٚپُن، اکہِ دۄہ پیٚیہِ مےٚ أمِس نِش بڑٕ اہم کٲم۔ دوٚپُن، مےٚ ترٛوو سورُے ییٚتی تہٕ بہٕ ووٚتھُس، گوس أمۍ سُنٛد گرٕ یہِ ژھانٛڈان ژھانٛڈان۔ دوٚپُن، أمِس چھُنہٕ فون تہِ گژھنٕے۔ بہٕ ہسا ووتُس أمِس گرٕ ژھانٛڈان ژھانٛڈان۔ دوٚپُن، مےٚ دیُت دروازس پٮ۪ٹھ دستک۔ دوٚپُن، اتہِ درٛایہِ 7 پٮ۪ٹھ 8 ؤرِش بٔچی۔ 7 پٮ۪ٹھ 8 ؤرِش بٔچی درٛایہِ گرِ نٮ۪بر گیٹس پٮ۪ٹھ۔ دوٚپُن، مےٚ ووٚن أمِس کہِ ابا جان چھا گرِ؟ مےٚ چھِ تٔمِس نِش کٲم۔ دوٚپُن، تٔمۍ دوٚپ، سُہ چھُنہٕ گرِ موجوٗد۔ دوٚپُن، مےٚ ٲس اہم شیٚچھ أمِس وَنٕنۍ۔ کُلیا پٮ۪ٹھ ٲسا شیٚچھ، کتہِ پٮ۪ٹھ ٲسا؟ دوٚپُن، اہم میسیج ٲس۔ دوٚپُن، مےٚ ژوٚل نیٖرِتھ، أمی چھا گرِ؟ دوٚپُن، مےٚ اوس پننہِ جایہِ اِرادٕ، بہٕ تھاوٕ شیٚچھ تیٚلہِ تِمنٕے نِش۔ دوٚپُن، أمۍ دوٚپ، استغفر اللہ، عیب۔ استغفر اللہ، عیب۔ یہِ کیٛاہ کلام کوٚرُتھ ژےٚ؟ أمی چھا گرِ؟ مےٚ ووٚنمے ابا چھُنہٕ گرِ کینٛہہ، سُہ چھُنہٕ موجوٗد کینٛہہ، خلاص۔ ژٕ نیر۔ دوٚپُن، أمی چھا گرِ؟ یہِ چھُ عیب، یہِ کلام چون۔ اَسہِ اگر مول آسہِ نہٕ اَتہِ کینٛہہ، سُہ چھُ کران خانٛدارنہِ فون، "میون دوس آوُے اور، بہٕ واتے پگاہ۔" أکِس رٲژ کٔرۍ زِ أمِس مہمان نوٲزی۔ جوانو، بُرٕ صحبت نِش بٔچِو، بُرٕ صحبت نِش بٔچِو۔ یُس یہِ نیٚبرِم ماحول چھُنہ، یہِ چھُ بڑٕ خراب۔ اَمی ماحولُک اثر چھُ پتہٕ چٲنِس رٕتِس گرس پٮ۪ٹھ تہِ، چٲنِس دیٖندار گرس پٮ۪ٹھ تہِ پٮ۪وان۔ نمبر 4، جوٲنی منٛز کٔرِو وقتس قدر۔ وقت چھِ أسۍ ضایع کران، حالانکہ وقت چھُ رۄبہٕ سٕنٛدیو تلوارو منٛز اکھ تلوار۔ یُس نہٕ وقتس قدر کرِ، وقت اس کو کاٹ کے رکھ دیتا ہے۔ وقتس کٔرِو قدر۔ فزیکل ایکٹیویٹیز کرنہِ گٔے ٹھیٖک، پتہٕ دۄہس نِلندرُسِس منٛزٕے بِہُن، یہِ چھُ وقتُک زیان۔ اتھ وقتس متعلق کرِ رب العالمین سوال۔ گھنٹہٕ وادن بیٹس پٮ۪ٹھٕے بِہُن، فٹ بالہِ پٮ۪ٹھٕے بِہُن، والی بالہِ پٮ۪ٹھٕے بِہُن، گیمن پٮ۪ٹھٕے بِہُن۔ أسۍ چھِ صرف یی کرنہِ آمٕتۍ دُنیاہس منٛز۔ گِنٛدان کتِکۍ تام، زینان کتِکۍ تام، وقت برباد کران کتِکۍ تام۔ ژےٚ چھے راتس راوان نِندٕر، دۄہلہِ راوان سکوٗن، نہ گرِچ کٲم، مول تہِ ناراض، موج تہِ ناراض۔ یپٲرۍ زمیٖندٲری عروٗجس پٮ۪ٹھ، ژٕ چھُے نِلندرُس بیٚہوان دۄہس۔ وقتٕچ قدر۔ اتھ وقتس منٛز ہیٚچھِو صحیح علم۔ علم ہیٚچھِو اتھ وقتس منٛز۔ ہُنر ہیٚچھِو، صحیح ہُنر ہیٚچھِو۔ أسۍ کیٛازِ گٔے مٲلی اعتبار کمزور؟ تۄہہِ چھا پتہ أسۍ کیٛازِ گٔے مٲلی اعتبار کمزور؟ أسۍ چھِ بلیم کران، ٹرانسپورٹ گوٚو بنٛد، ہاے وے گوٚو بلاک، فلٲنۍ چیٖز گوٚو، مےٚ حظ گوٚو نۄقصان۔ بُنیٲدی چیٖزن چھِنہٕ أسۍ سننٕے۔ چھان، سُہ تہِ نہٕ اَسہِ پنُن کِہیٖنۍ۔ دٔسِل، سُہ تہِ نہٕ پنُن کِہیٖنۍ۔ کٲرۍ گر کانٛہہ، سُہ تہِ نہٕ پنُن کِہیٖنۍ۔ ویٚجبیور چھُ مےٚ گرٕ۔ ویٚجبیٲرِس منٛز زن ہٮ۪مہٕ ہاو کالچن کڑٕ پھوٚل، یہِ تہِ چھُ اَسہِ نیٚبرِمِس ہیوٚر۔ یہِ چھَنہٕ مُخالفت کینٛہہ، أسۍ چھِ دَپان تِم چھِ محنتی، تِم چھِ زینان۔ کٔشیٖرِ ہُنٛد چھُ دَپان ییٚتہِ کیٛاہ چھُ زینان اِنسان؟ ہُم چھِ نٮ۪برٕ پٮ۪ٹھ یِوان ساسہٕ بٔدۍ کِلوٗمیٖٹر ژٔٹِتھ، تِم چھِ ؤریُک خرچہٕ ییٚتہِ کڑان۔ ییٚتہِ کِس روزن وٲلِس چھُنہٕ ییٚتہِ یٔڈ پلان، نفس پلان کینٛہہ۔ أمِس چھُ بیٚہنَس عادت، بیکٲری عادت، کھٮ۪نَس عادت۔ تُہنٛدِس ویٚجبیٲرِس منٛز کِتاب زَن ژھانٛڈو ییٚتہِ، اَنو کَتٮ۪ن؟ چھُ رۄب سُنٛد فضل، ٲروٕنِس منٛز چھُ مکتب اکھ۔ ییٚتہِ زَن ژھانٛڈہاو ؤری برونٛہہ کِتاب، ییٚلہِ نہٕ یہِ مکتب اوسُے اَتٮ۪ن، کِتابٕے ٲس نہٕ ویٚجبیارِ بَنان۔ ییٚتہِ اوس اَسہِ نٮ۪برٕ کَنہِ چھُ اَسہِ یہِ بُک شاپ، بچپن پٮ۪ٹھ زانہوکھ أسۍ یِم، یِمن نِش ٲسۍ أسۍ کُنہِ کُنہِ ساتہٕ کِتاب اَنان۔ اگر ویٚجبیٲرِس منٛز ریسٹورنٹ ژھانٛڈو، زٕرپارِ پٮ۪ٹھ برابر ویٚجبیٲرِس تام ہتہٕ بٔدۍ ریسٹورنٹ چھا؟ کباب اڑٮ۪ن جاین، رِستہٕ اڑٮ۪ن جاین، تُجہِ اڑٮ۪ن جاین، شامن چھِ سٲری الہِ ہُنٛد آسان یِمن گٔمٕتۍ۔ ریسٹورنٹ چھِ زیادٕ، مکتب چھُیی نہٕ ییٚتہِ کانٛہہ۔ کیٛازِ؟ اوے درٛاے یہِ یٔڈ، یٔڈ بڑے دٮ۪ماغ سُکڑے۔ یٔڈ بڑے دٮ۪ماغ سُکڑے، پران چھِنہٕ أسۍ کینٛہہ، ہُنر مندی ہیٚچھو نہٕ أسۍ۔ ویٚجبیور اوس ماننہٕ یِوان، اَسہِ اوس فخر آسان، اور وٕنکیٚس تہِ چھُ الحمدللہ فخر۔ ویٚجبیور ما چھُو تۄہہِ باسان عام علاقہ کانٛہہ؟ ویٚجبیور چھُ نمبر 1، یِم بہتریٖن سے بہتریٖن ڈاکٹر اَسہِ دِتۍ، بہتریٖن سے بہتریٖن ادیٖب دِتۍ، بہتریٖن سے بہتریٖن انجینئرز دِتۍ، بہتریٖن سے بہتریٖن وۄستاد دِتۍ، بہتریٖن طالب علم دِتۍ، بہتریٖن ادارٕ دِتۍ ویٚجبیٲرۍ اَسہِ۔ وٕنکیٚس وٕچھِو ویٚجبیارِچ حالت کیٛاہ چھِ۔ نٔیہِ جنریشن، نٔو جنریشن کَتہِ چھِ؟ یِم چھِ صرف کھٮ۪وان، یٔڈ بڑے، دٮ۪ماغ سُکڑے سارے۔ وقتس کٔرِو قدر۔ جوانو، وقتس منٛز ہیٚچھِو علم، ہُنر ہیٚچھِو، کسب ہیٚچھِو سُلہِ سُلہِ۔ میٖر سید علی ہمدانی رحمت اللہ، اَسہِ چھُنہٕ مرہوٗنِ مِنت دِنۍ، تِم ٲسۍ دایی۔ ییٚلہِ تِم یور آیہِ نا، پانس سۭتۍ أنۍ تِمو کٲسِب تہِ۔ کیٛازِ؟ دایی گژھِ زینن وول تہِ، یہِ گژھِ نہٕ آسُن بیٚین اَتھٕ دارنس کینٛہہ، یہِ گژھِ نہٕ بیٚین آسُن اَتھٕ دارنس کینٛہہ، ہلم دارنس کینٛہہ۔ دایی تہِ گژھِ آسُن، ہُنرمند تہِ گژھِ آسُن۔ یہِ گژھِ مُبلِغ تہِ آسُن، یہِ گژھِ چھان تہِ آسُن، یہِ گژھِ دٔسِل تہِ آسُن۔ أسۍ چھِنہٕ کٕہٕنۍ کٲم پانہٕ کران، أسۍ چھِ وقت بیجا ضایع کران۔ أسۍ چھِ آسان یِمن مٲدانن منٛز مُختٔلِف گیمن ہُنٛد نظارٕ تُلان۔ أتی چھِ آسان آیس کریم کٕنان نیٚبرِم، تِم آسان پنُن کامہِ دۄہ زینان۔ کڑپھٔلۍ آسان نٮ۪بر کَنۍ کٕنان نیٚبرِم، یہِ آسان پنُن کامہِ دۄہ زینان۔ ہُہ چھُ پنُن دۄہ تہِ کران ضایع اوٗرۍ، پنُن وقت تہِ ضایع کران اوٗرۍ۔ یِمن چیٖزن پٮ۪ٹھ چھُ تھوڑا بہت غور کرُن۔ عزیزو، پٲنٛژِم نصیحت، شیٚیِم نصیحت، اَسہِ چھِ حفاظت کرٕنۍ کتھ؟ پننِس نفسس، سیلف پیوریفکیشن۔ پننِس نفسس چھِ حفاظت کرٕنۍ۔ نفس چھُ مٲیِل گژھان مُختٔلِف چیٖزن کُن، نفس ژھانٛڈِ أتی اکھ چیٖز، أتی بیٛاکھ چیٖز۔ رۄب سٕنٛزِ دٔری اگر یہِ نفس کُنہِ پٮ۪ٹھ مطمئن چھُ، یہِ چھُنہٕ کُنے پٮ۪ٹھ مطمئن گژھان، نہ گژھِ یہِ مطمئن کُنہِ پٮ۪ٹھ۔ أسۍ چھِ منٛزٕ گژھان کُنہِ جایہِ دعوتس، سال کھیٚنہِ گژھان، دعوت کھیٚنہِ گژھان، اکھ کھٮ۪مو ماز کِلوٗ تٔتی، 2 کِلوٗ تُلو اتھس کٮ۪تھ۔ تیٚلہِ تہِ ییٚلہِ نٮ۪بر نیرو نا، دپان نفس، ہے، أمۍ کیٛاہ اوس کوٚرمُت؟ یہِ نفس چھُنہٕ مطمئن گژھان۔ یہِ نفس قابوٗ تھاوُن۔ یوٗتاہ رۄبن دیُت، تتھ پٮ۪ٹھ صبر، پننِس نفسس پٮ۪ٹھ ضبط، سیلف کنٹرول چھُ ہیٚچھُن۔ یہِ رۄبن دیُت، تتھ پٮ۪ٹھ چھُ مطمئن روزُن۔ وۄنۍ کیٛاہ تھپہٕ لگاونہِ ہۄتھ تہٕ یتھ؟ یِمے تھپہٕ لگایہِ اَسہِ، یوٚتام گرن ہٕنٛدۍ گرٕ گٔے تباہ۔ زارس پٮ۪ٹھ اڑیو کٕنۍ زٔمیٖن، زارس پٮ۪ٹھ۔ کیازِ سا؟ کالہٕ شۄنٛگو، صُبحن وۄتھو أسۍ لکھپتی۔ تہٕ یہِ چھا مُمکِن یتھ دُنیاہس منٛز، کم از کم یتھ دُنیاہس منٛز چھا یہِ مُمکِن أکِس راتس منٛز بنکھ ژٕ کرور پتی؟ یہِ چھُنہٕ یتھ دُنیاہس منٛز لگ بگ لگ بگ مُمکِن۔ زٔمیٖن کٕنہِ اَڑیو، باغ کٕنہِ اَڑیو، یِم گاڑِ وٲلۍ ٲسۍ تِمو کٕنہِ گاڑِ تام۔ کیازِ سا؟ زار چھُ لاگُن، کالہٕ شۄنٛگو تہٕ صُبحن وۄتھو أسۍ لکھپتی۔ یہِ چھا مُمکِن؟ یہِ چھُنہٕ مُمکِن کینٛہہ۔ پنُن نفس تھٲیہُن کمسٕے پٮ۪ٹھ مطمئن۔ یہِ رۄبن دیُت، تٔتھۍ پٮ۪ٹھ چھُ اطمینانِ قلب تھاوُن۔ سٲنۍ پرٛٲنۍ ٲسۍ کامیاب، ژور ژور کورِ واجہِ أکۍ غریٖبن نکھٕ۔ ژور ژور کورِ، پانٛژھ پانٛژھ کورِ واجہِ أکۍ غریٖبن نکھٕ۔ سانیو مالیو، سانیو ماجیو، ژور کورِ۔ یہِ ووٚن مےٚ امہِ برونٛہہ شیر باغس منٛز، تۄہہِ تہِ ونہو بہٕ، زیادٕ دوٗر چھُنہٕ کینٛہہ، کھِڑم چھِ ییٚتٮ۪ن جاے۔ مےٚ تُج اکہِ دۄہ تتِچ موج، تٔمۍ ووٚن، مےٚ آسہٕ رۄبن 11 کورِ سوزمٕژ، 11 کورِ۔ دوٚپُن، مےٚ چھُنہٕ نیٚچوٗ کٕہٕنۍ۔ دوٚپُن، پتہٕ موٗد تِمن مول تہِ۔ پتہٕ پیٚیہِ یِمن 11وٕنی کورٮ۪ن ہٕنٛز ذِمہٕ دٲری مےٚ۔ پتہٕ کوٚرُم دۄن کورٮ۪ن، تِمن گوٚو طلاق، تِمن پیوٚم دوٚیِم نکاح کرُن، یعنی 11 تہٕ 2، 13 نکاح۔ مےٚ دوٚپُس، موجی، یِمن کیٛاہ کوٚرُتھ ژےٚ پتہٕ؟ دوٚپُن، 11وَے کرِ آباد پننٮ۪ن گرن منٛز رب العالمین۔ کُنہِ موج 11 کورِ واجن نکھٕ۔ 11 رۄپیہِ ہیٚککھٕ ژٕ دۄہس زیٖنِتھ؟ ژےٚ چھے تیٖژاہ اوقات، ژٕ ہیٚککھ 11 رۄپیہِ دۄہس زیٖنِتھ؟ ژٕ کرکھ یِہوے انٹرنیٹا چلاوکھ دۄہس، مزاح کرکھ مٲدانن منٛز، 11 رۄپیہِ زیننٕچ اوقات چھے نہٕ ژےٚ۔ 11 کورِ نکھٕ واجنہِ چھنہٕ سۄ ہلکت۔ وٕچھِو، ہمت کیٛاہ ٲس سانٮ۪ن پرٛانٮ۪ن، نتہٕ کُس پونٛسہٕ اوس تِمن؟ ارے بھائی، ان کے پاس پیسہ کیا تھا؟ کچھ نہیں تھا، ہاتھ خالی، جیب خالی، گھر خالی۔ توکل رب العالمینس پٮ۪ٹھ۔ یہِ تٔمۍ رۄبن دیُت، تتھ پٮ۪ٹھ ٲس نظر۔ رۄبس پٮ۪ٹھ اوس اعتماد۔ تِم ٲسۍ کُلۍ رچھان، پھرٛٮ۪س رچھان، وِڑماو رچھان، برٛناو رچھان۔ اتھ پٮ۪ٹھ ٲس نظر آسان، کوٗر گٔے بالغ، یِم برٛن ژور لگن تمہِ ساتہٕ کٕنکھ، کوٗر والن نکھٕ۔ شٲہی سان اوس کورِ ہُنٛد خانٛدر کران۔ ژےٚ ییٚلہِ از کوٗر والکھ نکھٕ، بیٚیہِ چھُکھ مُلٲزِم، بینک ورٲے چلی نہٕ۔ گۄڈٕ چھُے KCC کڑُن، گۄڈٕ چھُے بینکس اتھٕ دارُن، ادٕ دِیی بینک رۄپیس منٛز لٔج، ادٕ ہیٚکن کوٗر نکھٕ وٲلِتھ۔ تِمن اوس اللہ تعالیٰ ہس پٮ۪ٹھ توکل۔ اوے چھُس بہٕ عرض کران، پنُن نفس قابوٗوس منٛز تھاوُن، قناعت کرٕنۍ، ییٖژاہن چھُ مطمئن۔ دٔچھِنۍ کھووُر نہٕ تھپہٕ لاینہِ کینٛہہ، أکِس قرض، بیٚیِس قرض، بیٚیِس اتھٕ، بینکس اتھٕ۔ یہِ رۄبن دیُت، تٔتھۍ پٮ۪ٹھ توکل کرُن۔ جوٲنی منٛز چھِ اَسہِ یِمن چیٖزن حفاظت کرٕنۍ۔ اللہ تعالیٰ دِیِن بوٗزِتھ عمل کرنُک توفیق۔ وآخر دعوانا ان الحمد للہ رب العالمین۔ یُس اَسہِ پٔتمہِ جمعہ خطبہٕ دیُت نا، سُہ اوس خٲلی تُہۍ بیدار کرنہٕ خٲطرٕ۔ بہٕ اوسُس بار بار تتھ منٛز تذکرٕ کران نَیہِ ؤریُک پیغام۔ اَسہِ گژھِ یہِ پتہ آسٕنۍ، سون نوٚو ؤری چھُ محرم پٮ۪ٹھ شروع گژھان۔ یہِ اوس خٲلِص یِم زن واقعات مختلف جاین پٮ۪ٹھ پیش آیہِ ؤری مکمل گژھنس پٮ۪ٹھ، یعنی گلمرگہِ اندر، پہلگامس اندر، سُہ چیٖز پیش نظر تھٲوِتھ اوسُس بہٕ بار بار یہِ چیٖز یژھان تۄہہِ باور کرُن کہِ گژھان کیٛاہ چھُ۔ ؤری اختتام گژھنس پٮ۪ٹھ کٕم حالات چھِ ییٚتہِ پیش یِوان؟ کلچرل ایونٹ کِس ناوس پٮ۪ٹھ، کلچرل پروگرامن ہٕنٛدِس ناوس پٮ۪ٹھ کِتھ پٲٹھۍ چھُ سٲنِس دیٖنی ایٖمانس لڑپاڑ یِوان کرنہٕ؟ رۄب کٔرِن سٲنِس ایٖمانس تہٕ دیٖنس رٲچھ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له ومن يضلل فلا هادي له. أشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله، أرسله بالحق بشيرا ونذيرا وداعيا إلى الله بإذنه وسراجا منيرا. اللهم انصر من نصر دين سيدنا محمد صلى الله عليه وسلم، واجعلنا منهم، واخذل من خذل دين سيدنا محمد صلى الله عليه وسلم، ولا تجعلنا منهم. تعادلوا عباد الله رحمكم الله. إن الله يأمر بالعدل والإحسان وإيتاء ذي القربى وينهى عن الفحشاء والمنكر والبغي يعظكم لعلكم تذكرون. ولذكر الله أكبر والله يعلم ما تصنعون. حسب معمول چھُ از تہِ واریاہ صاحبو سوال دعا خٲطرٕ درخواست کوٚرمُت۔ رۄبا، یِم بیمار تِمن کر شفا، یِم گرن اندر بیمار تِمن شفا، یِم ہسپتالن اندر بیمار تِمن شفا، یِم زیر نظر بیمار تِمن شفا، یِم لا علاج بیمار تِمن شفا، یتھ مجلس اندر، یتھ بستی اندر، یتھ علاقس اندر یِم بیمار تِمن شفا۔ سُہ چھُ مےٚ پتہ۔ عرشٕکۍ آغہٕ، یِمو سوالِ دعا خٲطرٕ نذرانہٕ سوٗزمُت مسجد شریفس، رقم سوٗزمُت مسجد شریفس، اللہ تعالیٰ کٔرِن یِہُنٛد یہِ رقم قبوٗل۔ دعایہِ شفا خٲطرٕ 200 رۄپیہِ، اللہ تعالیٰ کٔرِنکھ شفایہِ کاملہ عطا، شفایہِ عاجلہ عطا۔ دعایہِ خٲر خٲطرٕ 1000 رۄپیہِ، رۄب کٔرِنکھ خٲر برکت عطا۔ امہِ علاوٕ چھِ سٲنۍ اکھ بیٚنہِ تکلیٖفس اندر، رۄب کٔرنس اولادِ نرینہ عطا، اولادِ صالح کٔرنس رۄب عطا۔ 500 رۄپیہِ سوٗزمٕتۍ أمۍ تہِ مسجد شریٖفس۔ امہِ علاوٕ ییٚمۍ تہِ رقم دیُت، ییٚمۍ نہٕ دیُت، اللہ تعالیٰ کٔرِن سارنٕے بٮ۪مارن شفا۔ رۄبا، سٲنِس نٔیِس زِراعتس کر برکت، سٲنِس فصلس کر برکت، سانٮ۪ن باغاتن کر رٲچھ۔ رۄبا، سٲنِس زٔمیٖنس کر رٲچھ۔ اے عرش والے آغہٕ، دُعا چھی کران، اسہِ کر مالس اندر برکت، عیالس اندر برکت، اولادن اندر برکت، زیننس میننس اندر برکت۔ اے اللہ، زیننس میننس اندر کر برکت، حلالس پٮ۪ٹھ دِ قناعت کرنُک توفیق، حرام نِش بچاو۔ اے اللہ، حرام نِش بچاو۔ رۄبا، سٲنۍ بٔڑۍ گۄناہ کر معاف۔ رۄبا، سٲنۍ لۄکٕٹۍ گۄناہ کر معاف۔ رۄبا، سٲنۍ لۄکٕٹۍ گۄناہ کر معاف۔ اے اللہ، یِمو سوالہِ دُعہُک درخواست کوٚرمُت، وکیل صٲب ٲسۍ ونان کُس تام چھُ بٮ۪مار، اللہ تعالیٰ کٔرِن تٔمِس تہِ شفا، شفایہِ کاملہ عاجلہ کٔرنس عطا۔ بڑٮ۪ن ہسپتالن اندر چھِ واریاہ بٮ۪مار، صورِس اندر، ہیڈوٕنِس اندر، جنگلات منڈی اندر۔ اسہِ چھُ ییٚتہِ پنُن سب ڈسٹرکٹ ہاسپٹل بجبیٲرِس اندر۔ اللہ تعالیٰ کٔرِن یِمن سارنٕے بٮ۪مارن شفا۔ أسۍ سوٗزنکھ رۄب شفا، تۄہہِ تہِ کٔرنو رۄب شفا۔ اگرچہِ أسۍ جسمٲنی بٮ۪مار چھِ، مگر روحٲنی تہِ چھِ۔ رۄب کٔرِن سانٮ۪ن روحن شفا، رۄب سوٗزِن سانٮ۪ن روحن شفا۔ رۄبا، سٲنۍ دِل برکھ قرآن و سنت کہِ نوٗرٕ سۭتۍ۔ رۄبا، سٲنۍ دِل کرُکھ منور کتاب و سنت کہِ نوٗرٕ سۭتۍ۔ یہِ جماعت تھاوُن سلامت، حاضرین تھاوُکھ سلامت، غائبین تھاوُکھ سلامت۔ رب العالمین، سانٮ۪ن امواتن کر مغفرت، تِمن کر قبر پُرنور، تِمن کر لحد پُرنور، تِمن کر جنت الفردوسس اندر جاے۔ پٔتمہِ جمعہ گوٚو مےٚ اکھ پنُن گرامی قدر استاد، ییٚمۍ بہٕ پرنومُت چھُس، سُہ گوٚو مےٚ مشرف۔ تِم گٔے محترم عارف صٲب، یِم ییٚتی بسان ٲسۍ۔ بہٕ پرنومُت تِمو، کلاس 10تھس منٛز چھُ مےٚ پوٚرمُت تِمن نِش، 9تھس منٛز پوٚرمُت تِمن نِش، اور تَمہِ پتہٕ ییٚلہِ بہٕ درٛاوُس سکوٗل منٛز، مےٚ ٲسۍ تِمن سۭتۍ قلبی تعلق۔ أسۍ ٲسۍ جُڑِتھ اکثر یِمن مسٲیلن پٮ۪ٹھ بحث کران۔ حال حالٕے گُزرے تِم، شاید پٔتمے ؤریہِ گُزرے تِم۔ تِمن آو ہارٹ اٹیک تہٕ تَمہِ پتہٕ گُزرے۔ مےٚ گٔے تِم مشرف یَوٕ۔ رب العالمینس چھُس بہٕ دُعا کران، اللہ تعالیٰ کٔرِن تِمن قبر پُرنور، لحد کٔرنکھ رۄب پُرنور، جنت الفردوسس منٛز کٔرنکھ رۄب جاے۔ اللہ تعالیٰ کٔرنکھ تورُک عالم جان، اسہِ بنٲیِن رۄب دۄشوے عالم جان۔ یِم تُہنٛدۍ اموات ییٚمہِ ؤریہِ درٛایہِ یا درٛٲمٕتۍ پتھ کُن، تِمن کٔرِن رۄب مغفرت، رۄب کٔرنکھ قبر پُرنور، رۄب کٔرنکھ لحد پُرنور۔ رۄبا، تِمن کر جنتس اندر جاے، تِمن بناو تورُک عالم جان، اسہِ بناو دۄشوے عالم جان۔ رۄبا، یوٚتام زِندٕ تھایکھ اسلامس پٮ۪ٹھ تھاو زِندٕ، ییٚلہِ موت دِیکھ ایٖمانس پٮ۪ٹھ دِ موت۔ رب العالمینہ، سانٮ۪ن بیٚنٮ۪ن کر پنٕنۍ رٲچھ، سانٮ۪ن ماجن کر پنٕنۍ رٲچھ۔ رۄبا، یِہنٛدِس عزتس رٲچھ، یِہنٛدِس عفتس رٲچھ، جوانن کر حفاظت، سانٮ۪ن جوانن کر حفاظت۔ تٲجر پیش چھِ زبردست پریشان۔ اللہ تعالیٰ کٔرِن تُہنٛدِس تجارتس برکت، رۄب دیٖنو تجارتس برکت۔ دپان آز چھِ مارکیٹس واریاہ زیادٕ مسٲیل درپیش، اڑٮ۪ن چھُنہٕ دٔسلاب تہِ گژھان کِہیٖنۍ۔ رۄبا، تِمن کر برکت عطا، رۄبا، تِمن کر برکت عطا۔ رۄبا، کمسٕے پٮ۪ٹھ دِکھ قناعت کرنُک توفیق، کمسٕے کرُکھ سیٖری عطا، کمسٕے کرُکھ برکت عطا۔ ییٚلہِ ژٕ کمس برکت کرنس پٮ۪ٹھ یِکھ، پتہٕ کیٛاہ ضروٗرت چھِ اَسہِ؟ رۄبا، اَسہِ تھاو بٮ۪مار دٲری نِش دوٗر، اَسہِ تھاو بٮ۪مار دٲری نِش دوٗر، پریشٲنیو نِش دوٗر۔ رۄبا، غمو ہمو نِش دِ نجات۔ یِم طالبہِ علم چھِ رِزلٹس پرٛاران، اللہ تعالیٰ کٔرنکھ کامیاب، رۄب کٔرنکھ کامیاب۔ واریاہ چھِ پریپریشن کران بڑیو ایگزامو خٲطرٕ، اللہ تعالیٰ کٔرِن تِمن تہِ کامیاب۔ ییٚمِس مٲلِس ماجہِ طمع، تٔمِس أنِن اللہ تعالیٰ سُہ جمع۔ بچن بنٲیِن اللہ تعالیٰ صالح بچہِ، فرما بردار بچہِ۔ پانہٕ چھُو دیٖنس سۭتۍ جُڑِتھ، بچہِ جوڑِہُکھ دیٖنس سۭتۍ، بچہِ ٲسِوُکھ دیٖنس سۭتۍ جوڑان۔ سُلہِ سُلہِ ٲسِو نٮ۪مازِ یِوان۔ جمعہُک گژھِ خاص کٔرِتھ اہتمام آسُن۔ مسجد شریٖفس چھُ تعمیٖر چلان، 1 لچھ رۄپیہِ آو بۄنہٕ کنہِ خرچہٕ اَسہِ۔ یِم ماجہِ ہمشیر چھِ، چوٗنٛکہِ تَتہِ چھِ تِمے پران نٮ۪ماز، تِمن پٮ۪ٹھ چھِ اَسہِ آز زیادٕ نظر، تِم کرن تعاوُن۔ اگرچہِ نقد نٲمی تِمن نِش کم چھُ آسان، تِمن چھُ سۄنہٕ کِس صوٗرتس منٛز، چاندِ ہٕنٛدِس صوٗرتس منٛز آسان، تِم ہیٚکن اکھ اکھ سۄنہٕ وَس مسجد شریٖفس دِتھ۔ 1 لچھ رۄپیہِ چھُ اَسہِ مسجد شریٖفس خرچہٕ بۄنہٕ کنہِ۔ تُہۍ ہیٚکِو بۄن ؤسِتھ تہٕ تَتہِ ہیٚکِو پانہٕ وٕچھِتھ۔ یہِ چھُ جنتُک سودا آسان۔ یہِ سودا چھُنہٕ پرٛٮ۪تھ ساتہٕ بازرَس منٛز گژھان۔ یہِ چھُ خال کانٛہہ دۄہ آسان، ییٚمہِ دۄہ یہِ سودا بٲزی چھِ گژھان۔ ہے، جنت ہیٚیِو مٔلۍ، جنتَس منٛز ہیٚیِو مکان مٔلۍ۔ نبی رحمتو فرموو صلی اللہ علیہ وسلم، ییٚمۍ مسجد کٔر تعمیٖر ژَرِ ٲلِس برابر، تٔمِس دی اللہ تعالیٰ جنتَس منٛز محل، جنتَس منٛز گرٕ۔ أسۍ چھِنہ یَژھان سٲری اَسہِ گوٚژھ جنتَس منٛز گرٕ آسُن۔ ییٚتہِ کہِ گرٕچ چھِ أسۍ فِکر کران، حالانکہِ نہ چھُ یہِ بُنلہِ نِش محفوٗظ تھاوان، نہ سٔہلاب نِش، نہ واوٕ نِش، نہ ہوا نِش۔ ہُتیُک گرٕ چھُ پرٛٮ۪تھ کُنہِ نِش تھاوان محفوٗظ۔ سُہ چھُ مضبوٗط گرٕ، دائمی گرٕ۔ 1000 رۄپیہِ اگر أسۍ آز دِمو، یہِ رۄپیہِ لَچھ گوٚژھ اَسہِ گژھُن نٮ۪بر کَنۍ، کرو اَمہِ خٲطرٕ چندٕ جمع، سٲری کَرن تعاوُن، صف کرو مُکمل، نماز کرو ادا۔